پنن زیو پنن کت وچھن والن تو بوزن والن میانہ طرف لولہ بروت تو مائ بروت سلام ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ آج میں تہندی باپت بیاکھ اک دلیل مز امی برو زب کر عزیز دلیل شروع بس تہ گزارش کرن زی چینل کرو سبسکرائب سید واتنیو شیئر کرتھ باقین تام تہ وقت ضائع کرنے ورائی کرو عزیز دلیل شروع سن عزیز دلیل چھ رانٹس تو کھور یہ لک ادبچ اخ مشہور دلیل امید چھ تہ بوزیو غور سان دپان یہ اخ کھر اخ بڑ چالاک اس ون لکٹ مگر ہیر پھچ آسس بجہ اکہ دہ کھوت تلکلس اکس تہرس پہ لگن تل کھن اپر پچ بڑ زنان یہ رانٹس کھرس خبر زنان چھ دپنس بجی تل مائ کھ رانٹس کر ہور کن نظرا دپنس ول لگے تراو کھر تر تل بجہ رچو حلم مگر تل پی وس دپنس ناو تو یمے گئی مکر بون پہم واسط تراو کھر وود بون پہم تو پلنس تل ات ست رانٹس کرس اتس تھپ تو وولن پتھر برن ٹھیلس ٹھیلہ تلن نخس دپان صحب وستاد ام پتن ام ساتن یہ گھر کن درائہ اکس جائے اس دند وول زمین وایان بجہ تھو ٹھیلہ بیری پہ تو دند ولس ونن یوتام بہ یور یمے ٹھیلس تھوز نظر بڑ درائہ بیس اندس کھر کور دند ولس آلو دند ول مسرو ٹھیلس گنڈ کھر ثن یل وچھ وچھ دت پوش برن ٹھیلس تو تھونس گلس گنڈ پھرت بڑ آئے اور یور پھرت تو بیری پہ تلن ٹھیلہ تروون شانن پہ گھر کن پکان پکان سنی امس یم دت شانن شانن یل لوگس ٹھیلس کن ونن خر شیتانا کورنیا جوتل جم یہ کھٹ ٹھکان واد گر تتی تارے فکر گر واتت کورن ٹھیلہ پن کور حوالہ دپنس ٹھیلہ مز کڑن کھور تو چینٹن کنزس مز کور مسرو ٹھیلس گنڈ ات مز وچھن دت رانٹس دوپ یہ کار گو دند ول سن تم آس کھور یل ژھنمت راتس اوسس ونج اوم تیل تلان پگہ درائہ رانٹس بیی گام کن واتان واتان وز اتھ تل کلس نش کھور وچھن اکس لنج پہ تل کھان کھر دس آلو بجی تل ما کھیک تراو تو پوش بجی وونس کھر تر تل مٹھا بون کن بجہ داریو حلم مگر تل پی پتھر گوبرہ بون پہم وس اد تراو تل کھر وود بون پہم تو پلنس تل ات ست رانٹس کرس اتس تھپ تو وولن پتھر برن ٹھیلس ٹھیلہ ترن نخس تو درائہ گھر کن واتان واتان وز اکس پہلس نش امس دوپن یوتام بہ یور یمے ٹھیلس تھوز نظر ٹھیلہ تھوون اکس پلس پہ تو درائہ بڑ درائہ تو کھر کور پہلس آلو پہل مسرو ٹھیلس گنڈ کھر ثن یل پہل تھو ٹھیلس آب برت کورنس گل گنڈ بڑ آئے اور یور پھرت ٹھیلہ تلن شانن پہ تو درائہ گھر کن ٹھیلہ مز اس آب پھورا پھورا پشپان بجہ لوگ ہندریار دپنس خر پرمانا کورنیا جوتل جم یہ ادریار کران بہ تروت نوت یل واد گر اتی تری فکر شیطن یل رانٹس وز گر ون پنہ کور ٹھیلس مز تراو گنڈ کھور چینٹن کنزس مز تو رن اگر یم ساتن کور ٹھیلس گنڈ مزرو ام مز دراو آب ات آبی آب رانٹس آئی راتس نندر ونج اسس دزان پگہ درائہ صبح تو وز بی تھی تل کلس نش کھر اس کلس پہ تل کھان دوری کورنس آلو بجی تل ما کھیک بجہ وونس وز بون پام تو پلنا مٹھا کھر پنو تل مٹھا بجہ وول پتھر تو برن ٹھیلس آز نیون سیودی گھر گھر واتت انن کور ناد دت تو دپنس آز اونم کھور رٹت بہ تراوے تام نندر کور مسرو ٹھیلس گنڈ ام مز درو کھر رانٹس کجہ گو کھور خوش دپنس بہ مارت مگر مے سی خاندر کرن کھر وونس بہ کر ہا چ سی خاندر مگر چین موج مارم رانٹس کجہ گو یہ تیوت ٹوٹ دپنس ژم برگم ول بہ ہاوے موج کت پہ روز ژھوپ کرت رانٹس اس نندر رانٹس کچہ کور ماجہ ہندس مستس تھمبس ست گنڈ دپان رانٹسن چھ مستسی من زور آسان
مس ییٚلہِ تھمبس سۭتۍ گوٚنڈنس سُہ آیہِ نہٕ ہوشہِ کینٛہہ. رانٹس کچہِ ہوو کھٔرِس پنُن سورُے گرٕ، دپان اتہِ ٲسۍ لال تہٕ جوٲہرات، واریاہ زیادٕ مال و دولت ٲس اتہِ. دپان دۄہ زٕ دۄہ گٔیہِ تہٕ اپٲرۍ پوٚک ونہٕ کۄکرا اکھ، کھٔرۍ روٚٹ تہٕ ووٚنُن رانٹس کچہِ، مےٚ چھُ سخ بۄچھِ لٔجمٕژ. دپان ژٕ چھکھ ماز ژیٖنٹہِ دِوان، سُہ چھُ مزٕدار آسان، یہِ ونہٕ کۄکُر دِتن مےٚ رٔنِتھ، أسۍ کرو خانٛدر. کۄکرس دِتُکھ ڈوٚنٛگ، ترٛووُکھ کنٛزس منٛز. رانٹس کچہِ دوٚپ کھٔرِس، والُس مُہل ٹاس. کھٔرۍ دوٚپُس، ژٕ رٹھ اکھ مُہل تہٕ بہٕ رٹھٕ بیٛاکھ، دۄنوے ترٛاوو جل جل دب زٕ ژور تہٕ یہِ گژھِ جلدی یی ژیٖنٹنہٕ. دپان ہیوٚت دۄنوٕیو وُہ کۄکُر ژیٖنٹُن. دب ترٛاونہٕ وِزِ ٲسۍ دۄنوے کلہٕ کنٛزس کُن نوٚمراوان. اکہِ لٹہِ یُتھُے رانٹس کچہِ کلہٕ نوٚمرو، کھٔرۍ دِژٕس مستس تھپھ تہٕ دبٲوٕن کنٛزس منٛز، پٮ۪ٹھٕ وولنس مُہل ٹاس، کنٛزس منٛزٕے کوٚڑنس زوٗ. اتہِ یۄس گرٕ ویٹھا ٲس، لال جوٲہر ٲسۍ، دپان تِمہٕ بٔرۍ یِم ٹھیلس تہٕ آو پنُن گرٕ واپس. گۄڈٕ گوٚو دانٛدٕ وٲلِس تہٕ دِژنس بخشٲیش، تِکیازِ دانٛدٕ وٲلۍ اوس نہ یہِ اکہِ پھِرِ بچومُت. امہِ پتہٕ گوٚو پٲلِس نِش تہٕ تٔمِس تہِ دِژٕن بخشٲیش، تِکیازِ تٔمۍ تہِ اوس اکہِ پھِرِ بچومُت. تہٕ دپان یِتھ پٲٹھۍ گٔے یہِ دٔلیٖل ختم. اتٮ۪تھ ننیو اسہِ زِ کھوٚر کوٗتاہ چالاک چھُ آسان. یہِ چھُ سانہِ لُکہٕ ادبٕچ اکھ دٔلیٖل اکھ، یُس زن شُرۍ پزن وٲزناوٕنۍ، تاکہِ تِم تہِ کرن امہِ سۭتۍ گژھن تِم تفری گژھِ تِمن، تِمن گژھِ اینٹرٹین گژھن تِمن، تِمن کرن امہِ سۭتۍ گژھن تِم واریاہ خۄش یہِ دٔلیٖل بوٗزِتھ، سۭتۍ گژھکھ پننہِ زبٲنۍ ہُنٛد اوپ ژاپ ژوپ تہِ. تہٕ بیٚیہِ ترقی فِکرِ زِ سٲنِس لُکہٕ ادبس منٛز کوٗتاہ اہم چھُ کھُر یِوان ماننہٕ تہٕ کھُر کوٗتاہ چالاک اوس یِوان ماننہٕ. تہٕ یہِ ٲس سٲنۍ عزیٖز دٔلیٖل یتھ ناو اوس کھُر تہٕ رانٹس. بیٛاکھ اکھ دٔلیٖل ہیٚتھ گژھِ تۄہہِ سۭتۍ جلد مُلاقات. توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ.